ہرسس تراو اس کڑی تیل ماشاءاللہ وی تک دیوان دیوان چھ واریہ محنت چھ کام سدی اسو تراوان رس قطر ہن تہ اور اچھ یہ کونگ ہرسہ بناوان تہ اچھ واریہ ٹیسٹ گژھان ہرسہ بناونہ باپت چھ اسہ یہے رانی ہند ماز لگان تہ سون مزہ دار ہرسہ چھ ون تیار السلام علیکم وند آو تہ وندس من چھ کشیر من خاص کر اکھ خاص ڈش یوان سرو کرنہ سہ گو ہرسہ ہرسک ٹائم چھ آسان نومبر ڈیسمبر جنوری تہ فروری تکیازہ واریہ سردی چھ آسان تہ پتہ وتہ کالہ پیٹھے چھ سٲنۍ لکھ کشیر ہند یہ ہرسہ کھیوان تہ مگر یہ ہرسہ بناون چھ یہ چھ سٹھا مشکل اتھ من چھ واریہ محنت لگان توے چھ اسہ واریہ کم ہرسہ وٲلۍ نظرِ گژھان ییلہ شہر سرینگرس من چھ گژھان تتہ تہ چھ واریہ کم یم ہرسہ وٲلۍ نظرِ گژھان یوٚت زن خلق ہرسہ کھیٚنہِ چھِ گژھان تہٕ تِم چھِ واریاہ ایٚکٕسپٲٹ تہِ آسان واریاہ مٲہِر تِکیازِ تِم چھِ پانہٕ تہِ ونان کہِ یہِ بناوُن چھُ واریاہ مُشکِل نتہٕ آسان جایہِ جایہِ ہرسہٕ دُکان تہٕ آز کرو أسۍ کوٗشِش کہِ أسۍ بناوو تیُتھُے ہرسہٕ یِم زن یِم ایٚکٕسپٲٹ ہرسہٕ وٲلۍ چھِ بناوان تہٕ وۄمید چھِ زِ تۄہہِ یی وٕ یہِ ہرسہٕ ضروٗر پسنٛد تہٕ تُہۍ تہِ بنٲیِو تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع صُبحٲے صُبحٲے گوٚوُس بہٕ پُجَس نِش تہٕ أمِس ہیٚژ مےٚ ترٛےٚ رانہٕ لۄکچے لۄکچے کیازِ ہرسہٕ چھُ بنان ییٚتھۍ رانہِ مازَس مےٚ تُجہِ یِم تہٕ انیم گرٕ گرٕ وٲتھٕے تھٲے مےٚ یِم کٲشِر توٚملہٕ زٕ کولہِ صاف کٔرِتھ تہٕ یِمن کٔڑ مےٚ گرایہِ اکھ زٕ تہٕ اتھ تھوٚو مےٚ آب منٛز تہٕ وۄنۍ تھاوَن بہٕ یہِ وزناوُن دۄن گنٹن یِم چھِ ترٛےٚ لۄکچہِ لۄکچہِ رانہٕ یِم زن مےٚ پُجس ہیٚژٕ ہرسہٕ بناونہٕ باپتھ یہِ چھِ اکھ اکھ کِلوٗ ران تہٕ دیٹ میٖنٕز کہِ یہِ چھِ ترٛےٚ کِلوٗ اسہِ ماز ہرسہٕ بناونہٕ باپتھ چھُ اسہِ یِہوے رانہِ ہُنٛد ماز لگان مےٚ چھُ یہِ تختہٕ تہٕ گۄڈنیٚتھ کرو أسۍ یتھ حصہٕ منٛز أسۍ کرو بٔڑی بٔڑی پھٔلۍ یتھ بس یِتی یِتی پھٔلۍ تھاوو أسۍ یتھ گوٚو اکھ پھوٚل تہٕ یہِ گٔے زٕ پھٔلۍ یِتھٕے کٔنۍ کٔرۍ اسہِ یتھ رانہِ تہِ تہٕ یۄس یہِ یتھ پھٔلِس یہِ توٚس چھِ یہِ کڑو أسۍ یتھ نٮ۪بر ترٛاوو نہٕ أسۍ اتھ سۭتۍ کینٛہہ تِکیازِ یہِ چھُنہٕ پتہٕ ژیٹنہٕ یِوان کینٛہہ کٔڑ اسہِ یتھ نٮ۪برٕے وٕچھ حظ ترٛنوٕنی رانن کٔرۍ اسہِ یِم بٔڑۍ بٔڑۍ پھٔلۍ پھٔلۍ بنٲوِتھ چھلہون أسۍ یہِ اصل پٲٹھۍ تہٕ کرہون یہِ صاف یپٲرۍ تھوٚو مےٚ پریشر کُکرس منٛز آب تہٕ یِم ماز پھٔلۍ ترٛاوکھ بہٕ أتھۍ پریشر کُکرس منٛز یتھ منٛز یہِ سورُے ماز ترٲوِتھ زول مےٚ یپٲرۍ گیس گیسس پٮ۪ٹھ تھوٚو مےٚ یہِ پریشر کُکر پٮ۪ٹھ تھوٚو مےٚ اتھ ڈکھنہٕ تہٕ پیارو أسۍ یوٗت کال اتھ وۄنۍ گرٛیکھ یہِ گرٛیکھ یِتھ چھِ یتھ پٮ۪ٹھ کَنۍ یہِ مل کھسان یہِ مل تُلو أسۍ گۄڈنیٚتھ یتھ سورُے ییٚمہِ چمچہٕ سۭتۍ یہِ چھُ تُلُن ضروٗری امہِ پتہٕ ترٛاوو أسۍ یتھ کینٛہہ مصالہٕ بہٕ ترٛاوٕ یتھ یِم 10 رۄہنہٕ پھٔلۍ اوٗرۍ بیٚیہِ ترٛاوس یِم دالچیٖن پیٖس 3 بیٚیہِ ترٛاو بہٕ یتھ یِم بٕڑٕ ٲلہٕ 10 بیٚیہِ ترٛاوہوس یِم سبٕز ٲلہٕ 15-20 بیٚیہِ ترٛاوہوس یِم مرژٕ پھٔلۍ 15-20 بیٚیہِ ترٛاوہوس یِم رۄنٛگہٕ پھٔلۍ 10 بیٚیہِ ترٛاو بہٕ یتھ یہِ زیُر 2 چمچہٕ اوٗرۍ تہٕ بیٚیہِ ترٛاوہوس بہٕ یہِ بٔڑ اکھ کول یہِ چھُ 100 گرام بٲدیان صوبتُے بٲدیان یہِ ترٛاو بہٕ اتھ اوٗرۍ بٲدیان چھُ ہنس زیادے پہم گژھان بیٚیہِ ترٛاوہوس بہٕ یہِ نیُلٕے گنٛڈٕ تہِ اوٗرۍ تہٕ یِم سٲری مصالہٕ ترٲیِتھ دِمہٕ بہٕ یتھ کھلہٕ رلاوَن بہٕ یہِ سۭتی ترٛاوَس نُنہٕ چمچہٕ اکھ تہٕ بیٚیہِ رلاوہون أسۍ یہِ اصل پٲٹھۍ رلٲوِتھ تھاو بہٕ یتھ وۄنۍ پٮ۪ٹھٕ ڈکھنہٕ تہٕ کرہون أسۍ یہِ تیوٗت کال تیار یوٗت کال نہٕ یہِ ماز أڑجو منٛز الگ گژھِ یوٗت کال یہِ تیار گژھِ تیوٗت کال کرو أسۍ باقٕے چیٖز تیار یہِ چھِ أسۍ پرٛان زُلان پرٛان تھوٚو مےٚ یتھ کولہِ منٛز زٕلِتھ پرٛان چھُ ہرسس منٛز استعمال گژھان امہِ سۭتۍ چھُ اتھ واریاہ مزٕ گژھان یپٲرۍ تھوٚو مےٚ یہِ ژھۄٹھ تہِ الگ کُن یہِ ترٛاوو أسۍ وارِ منٛز یپٲرۍ تھوٚو مےٚ گیسس پٮ۪ٹھ تٲو تایہِ منٛز ترٛاو بہٕ وۄنۍ یہِ پھل تیٖل پھل تیٖل ترٛاو بہٕ ہنا زیادے پہم تہٕ تیٖل گرم گٔژھِتھ چھِ مےٚ یِم گنٛڈٕ یِم چھِ مےٚ 3 گنٛڈٕ نِمٕتۍ یِم چھِ مےٚ زٕلِتھ تھٲمٕتۍ تہٕ اتھ دِمو ییٚتہِ گۄڈنیٚتھ اتھ سۭتۍ یِتھ کٔنۍ مٕرن تہٕ یِم چھِ اسہِ وۄنۍ تلٕنۍ تہٕ یِم چھِ اسہِ تیوٗت کال تلٕنۍ یوٗت کال نہٕ یِم گولڈن براوُن گژھن زیادٕ چھِنہٕ زالٕنۍ کینٛہہ گولڈن براوُن چھِ یِم کرٕنۍ وٕچھ حظ یِم چھِ وۄنۍ تیار یِم تھاووکھ أسۍ الگ کُن پلیٹس منٛز کٔڑِتھ یپٲرۍ چھُ اسہِ یہِ پرٛان تہِ یہِ تہِ تھاوو أسۍ تٔلِتھ یوٗت کال اسہِ ماز چھُ تیار گژھان تہٕ یِم تہِ کرہوکھ أسۍ گولڈن براوُن یِم گژھن کرسپی گژھٕنۍ تھاووکھ أسۍ کٔڑِتھ الگ کُن وٕچھ حظ ماشاء اللہ یہِ تیٖل تھاوو أسۍ بچٲوِتھ یپٲرۍ چھُ سون ماز تہِ تیار وٕچھ حظ آ یہِ چھُ گوٚمُت تیار تُہۍ چھِو وٕچھان
أڈجہِ چھِ الگ درٛامژٕ یتھ مازس، یہِ ماز کڑو أسۍ الگ تہٕ یِم أڈجہِ تُلہوس تھوٚد تہٕ یِم تھاوو أسۍ یتھ بانس منٛز، تہٕ یہِ ماز یُس زن چھُ یہِ تراو بہٕ یتھ دیٖگچس منٛز. دیٖگچہِ چھُ مےٚ بوٚڑ تیار تھوٚمُت کٔرِتھ تہٕ أڈجہِ تہِ تھایہِ مےٚ الگ کٔرِتھ، تہٕ وۄنۍ اوٚن مےٚ یہِ کڑٲے، کڑایہِ پٮ۪ٹھ تھاو بہٕ یہِ چھٲنۍ تہٕ یہِ پھیانو أسۍ وۄنۍ یہِ آب. یُس اسہِ یہِ مصالہٕ چھُ یہِ روزِ یتھ چھانہِ منٛز، تہٕ بۄن کُن یُس زن چھُ سُہ روٗد اسہِ رس. یہِ رس تھاوُن موٗجوٗد، یِہوے کرو أسۍ استعمال. ترٛنوٕے چیٖز چھِ اسہِ تیار. یپٲرۍ چھِ اسہِ أڈجہِ، یِم ژھٕنو نہٕ أسۍ دٲرِتھ کینٛہہ، یِمن بناوو أسۍ ژھٹرس یا باقٕے سِنِس سۭتۍ ہٮ۪کو أسۍ یِم ترٲیِتھ. مےٚ چھُ یہِ دالہِ دۄگُن اوٚنمُت تہٕ امہِ سۭتۍ چھُ ہرسہٕ اصل پٲٹھۍ ژیٹنہٕ یِوان. امہِ سۭتۍ چھِ أسۍ دال بناوان تہٕ یہِ ژیٹو أسۍ یہِ ماز گۄڈنٮ۪تھ یہِ آرام سان ژیٹنہٕ، سۭتۍ ترٛاوہوس تھوڑا سا رس قطرٕ تہِ. رس قطرٕ ترٲوِتھ رلاوہون یہِ اصل پٲٹھۍ، سۭتۍ سۭتۍ دِمہوس دگ دگ تہِ. وۄنۍ کرو أسۍ اوکھ ژور استعمال تہٕ أتھۍ پٮ۪ٹھ بناوو أسۍ یہِ ہرسہٕ. یتھ دیٖگچس چھُ مےٚ نیبرۍ کِنۍ کوٚنڈ تہِ تھوٚمُت کٔرِتھ تہٕ یہِ تُل مےٚ، تھوٚو مےٚ یتھ اوکھ ژٲرِس پٮ۪ٹھ تہٕ وۄنۍ لاگو أسۍ یتھ دگ دگ دیُن. أسۍ روزو یتھ دگ دگ دِوان، یہِ پوٗرٕ مِہیٖنہٕ گژھِ. تلہٕ چھُ اسہِ اوکھ ژور تہِ دزان، وٕچھِو حظ. یپٲرۍ گٔے زٕ گنٹہٕ تہِ، توٚمُل چھُ سون تیار. یہِ چھُ وۄنۍ ہُنیومُت، بیٚیہِ چھُ یہِ نرم تہِ گوٚمُت. بہٕ ترٛاو یہِ مِکسی جارس منٛز تہٕ اتھ بناوو أسۍ پیسٹ، یِہوے کرو أسۍ ہرسس منٛز استعمال. یپٲرۍ چھُ مےٚ یہِ توٚملہٕ پیسٹ تیار تہٕ یہِ پیسٹ ترٛاوو أسۍ وۄنۍ اتھ اوٗرۍ. اگرے اسہِ توٚملہٕ اوٹ آسہِ، أسۍ ہٮ۪کو ڈایریکٹلی سُہ تہِ استعمال کٔرِتھ، مگر یِتھ کٔنۍ چھُ اتھ زیادٕ ٹیسٹ گژھان. بیٚیہِ کوٚر اسہِ کٲشُر توٚمُل استعمال. کٲشِر توٚملس منٛز چھِ آسان مایہِ، یِم زن بٔڑۍ بٔڑۍ یِم ہرسہٕ گٔرۍ چھِ آسان تِم چھِ یِہوے کٲشُر توٚمُل استعمال کران. توٚملہٕ پیسٹ ترٲیِتھ رلاوہون اسہِ یہِ اصل پٲٹھۍ تہٕ سۭتۍ سۭتۍ دِمہوس دگ دگ تہِ. وٕچھِس وۄنۍ بدلایہِ یہِ رنٛگ تہٕ بیٚیہِ گژھِ وۄنۍ یہِ ڈبٕل. دگ دِوان دِوان چھِ واریاہ محنتٕچ کٲم. تیٚلہِ چھِ اسہِ اوکھ ژور تہِ دزان تہٕ یِتھ پٲٹھۍ چھِ یہِ آرام سان وۄنۍ تیار گژھان. گیسَس پٮ۪ٹھ تہِ چھُ جلدی جلدی تیار گژھان، مگر دانَس پٮ۪ٹھ یُس مَزٕ چھُ گژھان سُہ چھُ الگٕے آسان. تہٕ سۭتی ترٛاوہوس یہِ ماز رَس قطرٕ تہِ، کمٕے کمٕے ترٛاوہوس. أڈن چھِ اسہِ موٗجوٗدٕے تھوٚمُت تہٕ وٕچھِس سُہ روزو یِتھ کَنٹِنیوٗ دگ دگ دِوان دِوان. آز چھِ واریاہ سردی تہٕ مگر مےٚ ووٚتھ عٲرق کہِ تَتھ چھِ واریاہ محنت لگان، تو مگر ایٚکسرسایز تہِ گٔے واریاہ زبردست. یہِ چھِ کَنٹِنیوٗ تَلہٕ دِنۍ کھلن تہِ، تِکیازِ گژھِ نہٕ تَلہٕ لارُن تہِ کِہیٖنۍ. سۭتی اَسہِ اوس ترٛاوان رَس قطرٕ ہن تہِ اوٗرۍ. یہِ رَس قطرٕ تھاوو أسۍ موٗجوٗد تِکیازِ یَتھ رَلاوو أسۍ نوٗن تہٕ بیٚیہِ رَلاوو أسۍ یَتھ کۄنٛگ. تہٕ أسۍ چھِ یہِ کۄنٛگہٕ ہرسہٕ بَناوان تہٕ اَتھ چھُ واریاہ ٹیسٹ گژھان. تہٕ یِہن تھاوو أسۍ یہِ قطرٕ موٗجوٗد، بیٚیہِ ترٛاوو أسۍ آبہٕ قطرٕ تہِ تِکیازِ اَتھ چھُ آب تہِ ایٚکٕسٹرا گژھان. مےٚ تھٲو یہِ کَڑٲے بیٚیہِ گیسَس پٮ۪ٹھ، یَتھ منٛز ترٛاو بہٕ وۄنۍ کۄنٛگ. کۄنٛگرَس ترٛاو بہٕ ہَنا زیادَے پَہَم تہٕ بیٚیہِ ترٛاو بہٕ یَتھ نُنہٕ چَمچہٕ زٕ. تہٕ یَتھ اَنو أسۍ گرٛٮ۪کھ اَصٕل پٲٹھۍ، کَرہون تیار یہِ تہٕ ترٛاوَن بہٕ یہِ ہرسَس منٛز اوٗرۍ تہٕ دِمو أسۍ اَتھ دگ دگ تہِ تہٕ سۭتۍ سۭتۍ رَلاوہون تہِ. وٕچھِو حظ ماشاء اللہ. تہٕ سۭتی ترٛاوو أسۍ اَتھ یہِ سۄکھٕ بوٚل آب تہِ اوٗرۍ. وٕچھِ حظ یہِ ہُنیو وۄنۍ تہٕ اَتھ چھُ روزُن کھلَن دِوان دِوان دگ دِوان دِوان، تَلہٕ گژھِ نہٕ یہِ لارُن کِہیٖنۍ. تَلہٕ چھِ اَسہِ اوٚکھ ژور تہِ دَزان. وٕچھِو حظ وٕچھِو حظ چھِ لگاتار یِوان کھلَن دِنہٕ. تہٕ ییٚتٮ۪ن ترٛاوو أسۍ وۄنۍ یِم گَنڈٕ یِم زَن تٔلِتھ تھَیے اَسہِ، ترٛاوو أسۍ اوٗرۍ یَتھ تہٕ دِمو أسۍ یَتھ أتھۍ سۭتی ژیٹ. رَلاووکھ أسۍ یِم گَنڈٕ أتھۍ سۭتی، یِم گژھن وۄنۍ أتھۍ ہرسَس سۭتی تیار. تہٕ بیٚیہِ ترٛاوو أسۍ یہِ تٔلِتھ پرٛان تہِ اوٗرۍ تہٕ أڈرَس تھٲو اَسہِ بَچٲیِتھ تِکیٛازِ لَگٮ۪س پَتہٕ پٮ۪ٹھٕ سَجاونہٕ باپَتھ ہرسَس. أسۍ دِمو یَتھ ژیٹ تہٕ بیٚیہِ دِمہوس کھَلَن کھَلَن تہِ، یُس یہِ پرٛان تہٕ یِم گَنڈٕ أتھۍ سۭتۍ رَلان
ییٚتٮ۪ن ترٛاوو أسۍ وۄنۍ یہِ تیٖل. یہِ چھُ سُے تیٖل یَتھ منٛز زَن اَسہِ یہِ گَنٛڈٕ تہٕ پرٛان تَلیو. تیٖل ترٛٲوِتھ دِمو أسۍ وۄنۍ یَتھ کھَلَن کھَلَن تہٕ وۄنۍ کَرہون أسۍ یہِ تَیار. وٕچھِو حظ ماشاء اللہ. بَس وۄنۍ لَگٮ۪تھ واریاہ کَم وقت تَیار گژھنَس. وٕچھِو حظ ہرسہٕ چھُ وۄنۍ سون تَیار. تۄہہِ کِتھ کٔنۍ باسیو ہرسہٕ چھُ تَیار گوٚمُت؟ اگر اَتھ بۄبَر کھٔتۍ اورٕ تہٕ دیٹ میٖنٕز کہِ یہِ چھُ تَیار تیٚلہِ گژھنَے. تہٕ تُہۍ چھِو وٕچھان یَتھ چھِنہٕ بۄبَر کھَسان کِہیٖنۍ, یہِ چھِ خۄشِک وۄنۍ گوٚمُت تہٕ سون مَزٕدار ہرسہٕ چھُ وۄنۍ تَیار. وٕچھِو حظ کیُتھ سِلکی ٹٮ۪کسچَر چھُ یَتھ آمُت. یَپٲرۍ أنۍ مےٚ ترٛامو پَلیٹ ترٛےٚ تہٕ یِمنٕے ترٛامو پَلیٹَن منٛز ترٛاوو أسۍ یہِ ہرسہٕ تہٕ چونٛچہِ سۭتی پھٔہلاوو أسۍ یہِ. وٕچھِو حظ أسۍ چھِ تیُتھُے ہرسہٕ یُتھ أسۍ ہرسہٕ گَرِ نِش چھِ کھٮ۪وان تہٕ پٮ۪ٹھٕ ترٛاوو أسۍ یہِ میتھِ پیوٗنٛتاہ پیوٗنٛتاہ, بیٚیہِ ترٛاوو أسۍ یہِ کَباب پیوٗنٛتاہ, کیٛازِ ہرسَس چھِ یہِ میتھ تہٕ کَباب ضٔروٗری آسان ترٛاوٕنۍ پٮ۪ٹھٕ سَجاونہٕ باپَتھ تہٕ بیٚیہِ چھِ اَتھ مَزٕ تہِ آسان. بیٚیہِ یۄس پرٛان تھایو اَسہِ أڑہَن بَچٲیِتھ, یہِ ترٛاوو أسۍ پٮ۪ٹھٕ یَتھ یِتھ کٔنۍ سَجاوہون اَمی سۭتۍ. وٕچھِو حظ کیُتھ مَزٕدار تہٕ خوٗبصوٗرت ہرسہٕ گوٚو اَسہِ تَیار. وۄنۍ چھُ اَسہِ اَتھ فاینَل ٹَچ دیُن, سُہ گوٚو تیٖل ترٛاوُن. یَپٲرۍ چھُ مےٚ گیسَس پٮ۪ٹھ تیٖل تھوٚمُت, یہِ کوڑ مےٚ پٮ۪ٹھٕ ترٛاوہَس ماشاء اللہ. وٕچھِو حظ کٲڑِتھ تیٖل ترٛاوہَس, آ ہا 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 ہا, تہٕ تَیار چھُ سون مَزٕدار ہرسہٕ. تہٕ یَپٲرۍ چھِ سٲنۍ ژۄچہِ ہن تہِ تَیار, یعنی گِردٕ, تہٕ أتھۍ سۭتۍ چھِ أسۍ یہِ ہرسہٕ کھٮ۪وان. یہِ چھُ چَمچہٕ بَدلہٕ اِستعمال یِوان کَرنہٕ تہٕ ماشاء اللہ. وٕچھِو حظ کِس نعمژٕ چھِ اَسہِ اللہ تعالیٰ کھیٛاناوان, شُکُر رۄبَس کُن. تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک یہِ ہرسہٕ پَسنٛد آمُت تہٕ تُہۍ تہِ بَنٲیِو گَرِ, بیٚیہِ کھیٛانٲیِو گَرِکۍ تہِ سٲری یہِ ہرسہٕ. تہٕ اِنشاء اللہ سَمکھو أسۍ بیٚیہِ کینٛژھن مَزٕدار ریسِپِیَن سۭتۍ. تیُتھ کال تھٲیزیو تُہۍ پَنُن خیال, تُہۍ بِہِو رۄبَس حوال. اَلسلامُ علیکُم.